أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو بچو تُہۍ ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ تُہۍ کٔڑۍتو پنٕنۍ کٲشِر کِتاب نٮ۪بر سبق چھِ اَسہِ پَرُن آز وقتٕچ باغنَے یہِ چھِ پیج نمبر 33 پٮ۪ٹھ بہٕ پَرٕ تہٕ تُہۍ پٔرِو مےٚ سۭتۍ سۭتۍ وقتٕچ باغنَے ہِنسہٕ شمسی قمری عیٖسوی ہجری موہ ہِنسہٕ گوٚو عدد شمسی گٔے تِم رٮ۪تھ یِم آفتابَس پٮ۪ٹھ پَکان چھِ حِساب چھِ أسۍ کَران آفتاب کِس پَکنَس پٮ۪ٹھ پھیرنَس پٮ۪ٹھ سُم گٔے شمسی اور قمری گٔے یِم زوٗنہِ ہِنٛدِس حِسابَس پٮ۪ٹھ پَکان عیٖسوی گوٚو ییٚمہِ دۄہ پٮ۪ٹھ حضرت عیٖسیٰ علیہ السلام دُنیاہَس چھِ آمُت ہِجری چھِ لیکھان أسۍ موہ گٔے سیٚکَنٛڈ موہ چھِ وَنان أسۍ اَتھ زٲیُل کانٛہہ چیٖز آسہِ تَتھ چھِ وَنان أسۍ موہ یہِ چھِ گٔر بَنٲیِتھ یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ اَکھ چھُ سیٚکَنٛڈ ہاوُن وول یہِ چھُ باقٕے دۄن ہٕنٛدِ کھۄتہٕ زیوٗٹھ تہٕ زٲویُل یہِ چھُ سٮ۪ٹھاہ تیز پَکان اَکہِ ہِنسہٕ پٮ۪ٹھ بیٚیِس تَتھ ہِنسَس تام واتنَس چھِ اَتھ 60 سیٚکَنٛڈ لَگان ییٚلہِ یہِ 60 سیٚکَنٛڈ پوٗرٕ کَران چھُ مِنٹَن ہُنٛد موہ چھُ اَمہِ ساتہٕ اَکہِ لۄکٹہِ نِشانہٕ پٮ۪ٹھ بیٚیِس لۄکٹِس نِشانَس تام پَکان اَمیُک مطلب گوٚو 60 سیٚکَنٛڈَن ہُنٛد چھُ اَکھ مِنَٹ بیٚیِس مٔہِس چھُ مِنٹَن ہُنٛد موہ وَنان یہِ چھِ سیٚکَنٛڈ مٔہِس یوٗتاہ زیوٗٹھ مگر تَمہِ کھۄتہٕ چھُ موٚٹ پَہَن آسان یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ چھِ یَتھ منٛز اَکھ زٕ تہٕ ترٛےٚ اَکھ چھُ سیٚکَنٛڈ ہاوَن وول أکِس چھِ وَنان أسۍ سیٚکَنٛڈ ہاوَن وول یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان سیٚکَنٛڈ موہ یہِ چھُ باقٕے دۄن ہٕنٛدِ کھۄتہٕ زیوٗٹھ تہٕ زٲیُل آسان یہِ چھُ ہُمو دۄیو کھۄتہٕ آسان زیوٗٹھ بیٚیہِ آسان زٲیُل یہِ چھِ سٮ۪ٹھاہ تیز پَکان یہِ چھِ پَکان ہُمو کھۄتہٕ تیز اَکہِ ہِنسہٕ پٮ۪ٹھ بیٚیِس تَتھ ہِنسَس تام واتنَس چھِ اَتھ 60 سیٚکَنٛڈ لَگان یعنی کہِ اگر ییٚتہِ پٮ۪ٹھ کَرِ سٹاٹ بَفہِ کَرِ سٹاٹ یہِ پَتہٕ واتہِ بیٚیہِ اوٚتام اَتھ لَگان چھِ 60 سیٚکَنٛڈ ییٚلہِ یہِ 60 سیٚکَنٛڈ پوٗرٕ چھُ برابر کَران یُس یہِ مِنٹَن ہُنٛد موہ چھُ یہِ چھُ اَکہِ نِشانہِ پٮ۪ٹھ بیٚکِس نِشانَس تام واتان اور یُس یہِ گَنٹہٕ موہ چھُ ییٚتہِ چھِ آسان اَکھ رَسا معموٗلی پَکان یوکُن لَگان ییٚلہِ یہِ 60 سیٚکَنٛڈ پوٗرٕ چھِ کَران کُس سیٚکَنٛڈ موہ سیٚکَنٛڈ کَران چھُ مِنٹَن ہُنٛد موہ چھُ اَمہِ ساتہٕ اَکہِ لۄکٹہِ نِشانہِ پٮ۪ٹھ بیٚیِس لۄکٹہِ نِشانَس تام واتان یہِ تہِ وۄنۍ ووٚن اَمیُک مطلب گوٚو 60 سیٚکَنٛڈَن ہُنٛد چھُ اَکھ مِنَٹ اَمہِ سۭتۍ چھِ اَسہِ لَگان پَتہ ییٚلہِ یہِ نِمہِ نِشانہٕ پٮ۪ٹھ واپَس بیٚیہِ اَتھ نِشانَس تام واتان چھُ اَتھ چھِ لَگان 60 سیٚکَنٛڈ تَمہِ مطلب گوٚو ییٚلہِ مِنٹہٕ موہ چھُ اَمہِ نِشانہٕ پٮ۪ٹھ یوکُن بیٚکِس نِشانَس پٮ۪ٹھ ڈَلان تَمہِ مطلب گوٚو اَکھ مِنَٹ چھُ آسان 60 سیٚکَنٛڈَن ہُنٛد بیٚیِس مٔہِس چھُ مِنٹَن ہُنٛد موہ وَنان بیٚکِس چھِ أسۍ وَنان یُس چھِ مِنٹہٕ موہ یہِ چھُ سیٚکَنٛڈ مٔہِس یوٗتاہ زیوٗٹھ یہِ چھُ یوٗتاہ زیوٗٹھ مگر تَمہِ کھۄتہٕ چھُ موٚٹ پَہَن آسان تَمہِ نِش چھُ آسان رَسایی موٚٹ اور باقٕے پَرو أسۍ اِنشاء اللہ آیندَس باقٕے وَسَلام